اسلام علیکم دوستو امید چھم تُہۍ چھو سٲری ٹھیٖک اصل پٲٹھۍ خۄدا صٲب تھٲینو وارتکار یُس تُہۍ ویڈیو کلپ پننس سکرینس پیٹھ چھو وٕچھان تُہۍ وٕچھو کِتھ پٲٹھۍ چھُ اکھ نفر جٲد تھاوان قبرِ نِش دفنٲیِتھ کیاہ گوٚو سانہِ کٔشیٖر تُہۍ وٕچھو کمہِ آیہِ چھُ یہِ دفناوان تُہۍ وٕچھو قبرستانس منٛز چھُ آسان مسجد کھۄتہٕ احترام کرُن لیکِن سانہِ کٔشیٖر ہِنٛدۍ چھِ سانہِ کٔشیٖر منٛز چھِ تِم تہِ نفر یِم امہِ قٕسمٕچ حرکت چھِ کران جٲد چھِ تھاوان قبرن منٛز چلو دوستو اللہ تعالیٰ دِیِن سارنٕے ہدایت بیٚیہِ اکھ کتھ یُس یہِ جٲد قٕصہٕ چھُ یا صحت چھِ کران کانٛہہ کٲنٛسہِ اتھ چھُ ییٚتہِ تہِ عذاب تہِ تتہِ تہِ عذاب اللہ تعالیٰ ہس منٛگو امہِ نِش تھاو ہمیشہٕ پاک امہِ نِش تھاو ہمیشہٕ یلہٕ کیازِ کہِ یہِ چھُ سُہ گۄناہ یتھ نہٕ معٲفی چھےٚ کِہیٖنۍ چلو دوستو تُہۍ کیاہ چھِو ونان اتھ بارس منٛز کمنٹ سیکشنس منٛز ؤنۍ زیو ضروٗر ملو وۄنۍ بیٚیہِ کُنہِ ویڈیوس منٛز بیٚیہِ کُنہِ ٹاپکس پٮ۪ٹھ توتانۍ دِیِو اجازت اللہ حافظ